مےٚ چھِ وۄمید پننِس رۄبس پٮ۪ٹھ، ییٚلہِ میٲنۍ اُمت تھایہِ نٔیمہِ روزٕ، أن يكفر السنة التي قبله والسنة التي بعده۔ اکھ دۄہ روزٕ تھاونس پٮ۪ٹھ دِیس انعام پروردگار۔ یتھ جماعتس تہِ کٔرزِ یہِ انعام عطا، یہِ اجر و ثواب عطا۔ اکھ ؤری پٔتِم، اکھ ؤری برونٛٹھ، یِمن تمام گۄناہن کرِ مغفرت پروردگار۔ اکھ ؤری پٔتِم، اکھ ؤری برٛونٛہِم، یِمن دۄن ؤرین ہٕنٛدٮ۪ن گۄناہن چھُ چانہِ تہٕ میانہِ نامۂ اعمال منٛز مٹاوان پروردگار۔ رۄبا، یہِ انعام کر سانٮ۪ن والدینن عطا، سانٮ۪ن اولادن عطا، سانٮ۪ن رشتہٕ دارن عطا، ونن والٮ۪ن تہٕ بوزن والٮ۪ن عطا۔ از کر سانٮ۪ن کبیرہ صغیرہ گۄناہن مغفرت۔ آمین یا رب العالمین۔ غٲر حٲجِس گوٚو روزدر روزُن۔ حٲجِس کتہِ چھُ بِہُن؟ میدانِ عرفاتس منٛز۔ ییٚلہِ سُہ میدانِ عرفاتس اندر آسہِ، ام المؤمنین عائشہ رضی اللہ تعالیٰ عنہا کرن بیان، ما من يوم أكثر من أن يعتق الله فيه عبدا من النار۔ 365 دۄہن چھُنہٕ پروردگار زانٛہہ تہِ تیٖژاہ گردن کران از نارِ جہنم آزاد، ییٖژاہ گردن چھُ آزاد کران ییٚلہِ حٲج صٲب چھُ آسان میدانِ عرفاتس اندر۔ اتھ 9 ذی الحجس اندر، یومِ عرفس اندر چھُ گژھان مہربان پننٮ۪ن بندن تہٕ بندین پروردگار۔ فرماوان چھُکھ، 365 دۄہن منٛز چھُس نہٕ بہٕ تیٖژاہ گردن زانٛہہ کران آزاد از نارِ جہنم، ییٖژاہ امہِ دۄہ چھُ کران گردنن آزاد از نارِ جہنم پروردگار۔ لیکھکھ نہ سٲنۍ گردن تہِ آزاد والٮ۪ن اندر، کرکھ نہ سانٮ۪ن عیال والٮ۪ن تہِ یِم گردن آزاد، کرکھ نہ ونن والٮ۪ن تہٕ بوزن والٮ۪ن ہٕنٛز تہِ گردن آزاد۔ آمین یا رب العالمین۔ وإنه ليدنو۔ دپان 365 دۄہن منٛز چھُنہٕ تیوٗتاہ قریب زانٛہہ تہِ گژھان پننٮ۪ن بندن تہٕ بندین پروردگار، یوٗتاہ امہِ دۄہ چھُ قریب یِوان پننٮ۪ن بندن تہٕ بندین پروردگار۔ سٮ۪ٹھاہ پنٕنۍ رحمت تھاوان شٲمِل، مغفرت تھاوان شٲمِل، کرم تھاوان شٲمِل، فضل تھاوان شٲمِل۔ ثم يباهي بهم الملائكة۔ امہِ پتہٕ ملکن ونان، یِمے گٔے تِم یِمن متعلق تۄہہِ ونیاوٕ۔ کیٛاہ ونیاکھ؟ أتجعل فيها من يفسد فيها ويسفك الدماء۔ یہِ کرِ یہِ انسان رویہِ زمینس پٮ۪ٹھ فتنہٕ بپا، فساد بپا۔ تیٚلہِ سا أمِس کُن ترٛاو نظرہ، فرشتن ونان رۄب۔ تیٚلہِ سا أمِس کُن ترٛاو نظرہ، أمِس ہسا زٹھ کھٔژمٕژ ریشس تہِ۔ تیٚلہِ سا نظرہ ترٛاو، أمِس ہسا گردِ سۭتۍ پنُن احرام تہِ بٔرِتھ۔ تیٚلہِ سا نظرہ ترٛاو، یہِ چھُ میدانِ عرفاتس اندر کھڑا کران زارٕ پار در دربارِ حضرت اللہ۔ مگر وظیفہٕ کیٛاہ چھُس یُس میدانِ عرفاتس منٛز بار بار چھُس دۄہراوُن؟ لا إله إلا الله وحده لا شريك له، له الملك وله الحمد وهو على كل شيء قدير۔ توحیدُک نعرٕ کٔرۍ زِ بُلند۔ ییٚتہِ خۄش گژھِ مولوین، ییٚتہِ خۄش گژھِ لوٗکن، ییٚتہِ خۄش گژھِ عوامس، مگر رب العالمین چھُ امے نعرٕ سۭتۍ امہِ دۄہ، امے تکبیر سۭتۍ امہِ دۄہ، امے وظیفہٕ سۭتۍ امہِ دۄہ پننٮ۪ن بندن سٮ۪ٹھاہ زیادٕ قریب گژھان، بندین سٮ۪ٹھاہ زیادٕ قریب گژھان۔ کیازِ 30 لچھ حٲج، 40 لچھ حٲج چھِ بیک وقت پران آسان، لا إله إلا الله وحده لا شريك له، له الملك وله الحمد وهو على كل شيء قدير۔ ثم يباهي بهم الملائكة۔ پروردگار ملائکۃ المقربینن نش فخر جتلاوان پننٮ۪ن بندن تہٕ بندین متعلق، ما أراد هؤلاء۔ زِ فرشتو، مےٚ ؤنِو، یِم کیٛاہ منٛگن؟ تیٚلہِ سا مےٚ ؤنِو، یِم کیٛاہ ژھانڈن؟ تیٚلہِ سا مےٚ ؤنِو، یِم کمہِ خٲطرٕ آمٕتۍ کٔشیٖرِ پٮ۪ٹھ؟ یِم کمہِ خٲطرٕ آمٕتۍ عجمہٕ پٮ۪ٹھ؟ یِم کمہِ خٲطرٕ آمٕتۍ 58 ممالکو پٮ۪ٹھ؟ یِمو ترٛوومُت عیال الگ، یِمو ترٛوومُت وطن الگ، یِمو ترٛوومُت گرٕ بار الگ، یِمو ترٛوومُت کارٕبار الگ، یِمو ترٛوومُت دُکان الگ، یِمو ترٛٲومٕتۍ یار دوس الگ۔ ییٚتہِ ونان لا الہ الا اللہ وحدہ لا شریک لہ، لہ الملک ولہ الحمد وهو على كل شيء قدير۔ ما أراد هؤلاء؟ یِم کمہِ خٲطرٕ آمٕتۍ؟ حج نکھوالنہٕ خٲطرٕ، رُکنِ اسلام نکھوالنہٕ خٲطرٕ۔ ربس چھُ معلوم، اتھ چھِ ونان اتمامِ حجت۔ فرشتہٕ ونان، پروردگارا، یِم چھِ آمٕتۍ مغفرت ژھانڈنہِ، بیٚیہِ پننہِ گردن آزاد کرناونہِ از نارِ جہنم۔ رب چھُکھ دپان، گواہ روٗزِو، سارنٕے کوٚر مغفرت پروردگارن۔ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، أرسله بالحق بشيرا ونذيرا بين يدي الساعة. من يطع الله ورسوله فقد رشد واهتدى، ومن يعص الله ورسوله فقد ضل وغوى، ولا يضر الله شيئا إلا نفسه. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. والفجر وليال عشر والشفع والوتر والليل إذا يسر، هل في ذلك قسم لذي حجر. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم اجعلنا من التوابين واجعلنا من المتطهرين واجعلنا من عبادك الصالحين واجعلنا من الذين لا خوف عليهم ولا هم يحزنون. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم ذكرنا منه ما نسينا وعلمنا منه ما جهلنا وارزقنا تلاوته آناء الليل وآناء النهار واجعله لنا حجة يا رب العالمين. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين۔ آمين يا رب العالمين۔ جگرس مےٚ شر نیرم ہرگاہ ژٕ معاف کرہم۔ رۄبا جگرس مےٚ شر نیرم ہرگاہ ژٕ معاف کرہم۔ یِم دۄکھ تہٕ دٲدۍ بلنِم ہرگاہ ژٕ معاف کرہم۔ یِم دۄکھ تہٕ دٲدۍ بلنِم ہرگاہ ژٕ معاف کرہم۔ رۄبا چھُکھ ژٕ کریم تیوٗتاہ، لوٚبُم نہٕ کانٛہہ تہِ یوٗتاہ۔ چھُکھ ژٕ کریم تیوٗتاہ، لوٚبُم نہٕ کانٛہہ تہِ یوٗتاہ۔ ایمان تازٕ گژھِہم ہرگاہ ژٕ معاف کرِہم۔ ایمان تازٕ گژھِہم ہرگاہ ژٕ معاف کرِہم۔ یِم دۄکھ دٲدۍ بلنِم ہرگاہ ژٕ معاف کرِہم۔ پَے چھُم گۄناہ مےٚ گٔمٕتۍ، چھِم بے شُمار یا رب۔ پَے چھِم گۄناہ مےٚ گٔمٕتۍ، چھِم بے شُمار یا رب۔ یکدم یہِ داغ ژلِہم ہرگاہ ژٕ معاف کرِہم۔ رۄبا یکدم یہِ داغ ژلِہم ہرگاہ ژٕ معاف کرِہم۔ جگرس مےٚ شر نیرم ہرگاہ ژٕ معاف کرِہم۔ گژھ بوٗزِتھٕے مےٚ زٲری، کاسُم بے قرٲری۔ رۄبا گژھ بوٗزِتھٕے مےٚ زٲری، کاسُم مےٚ بے قرٲری۔ زخمن بنم مرہم ہرگاہ ژٕ معاف کرِہم۔ زخمن بنم مےٚ مرہم ہرگاہ ژٕ معاف کرِہم۔ یِم دۄکھ دٲدۍ بلنِم ہرگاہ ژٕ معاف کرِہم۔ گوٚمُت سٮ۪ٹھاہ بہٕ بیزار، چھُس نہ پٲنۍ پانس۔ گوٚمُت سٮ۪ٹھاہ بہٕ بیزار، چھُس نہ پٲنۍ پانس۔ مگر بیٚیہِ مےٚ ویقار میلم ہرگاہ ژٕ معاف کرہم۔ رۄبا بیٚیہِ مےٚ ویقار میلم ہرگاہ ژٕ معاف کرہم۔ یِم دۄکھ دٲدۍ بلنم ہرگاہ ژٕ معاف کرہم۔ حمد و ثنا، تعریف و تحمید، بزرگی تہٕ برتری اللہ تعالیٰ سٕنٛدِ ذاتِ وحدتس، ذاتِ اقدسس حق، زیبا تہٕ شایع۔ سارنٕے انبیاء کرام علیہم الصلوۃ والسلامن پٮ۪ٹھ ٲسِن بے شمار درود و رحمت، درود و عظمت، درود و برکات۔ بالخصوص چٲنِس تہٕ میٲنِس رہبر اعظم مرشد کامل محمد رسول اللہ صلی اللہ علیہ وسلم۔ بلا ریب، بلا شک، پننٮ۪ن بندن پٮ۪ٹھ سٮ۪ٹھاہ زیادٕ مہربان رب کائنات۔ اوے بار بار یِم عظیم لحظات و لمحات ژےٚ تہٕ مےٚ عطا کران، یِمن منٛز أسۍ اللہ تعالیٰ سٕنٛز خصوٗصی رحمت چھِ حٲصِل کران، خصوٗصی مغفرت چھِ حٲصِل کران، تسُنٛد کرم تہٕ فضل حٲصِل کران۔ اسہِ پٮ۪ٹھ چھُ اکھ عظیم عشرٕ سایہِ فگن سپدن وول، یتھ أسۍ ونان چھِ عشرے ذی الحجہ، یتھ وننہٕ آو افضل ایام الدنیا، ؤری کیو تمام دۄہو منٛز یِم دۄہ افضل ترین دۄہ، ایون دو کہ ماہ رمضان کیو دۄہو کھۄتہٕ تہِ افضل۔ گوٚبرۍ میٲنۍ تھاوان یاد، ماہ رمضان کیو دۄہو کھۄتہٕ تہِ افضل یِم 10 دۄہ بیان کٔرمٕتۍ محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ فرمووُکھ، افضل ایام الدنیا، دنیاہس منٛز یِم تہِ دۄہ، یِمو تمام دۄہو منٛز چھُ افضل دۄہ ایام العشر، یِمے ذی الحجہٕکۍ گۄڈنِکۍ 10 دۄہ۔ یِم کۭتیاہ عظیم! بخاری، ابو داؤد کہِ حوالہٕ، بروایت عبداللہ ابن عباس رضی اللہ عنہما، ما من ایام العمل الصالح فیہا احب الی اللہ۔ لوٗکو، 365 دۄہن منٛز یِم تہِ تُہۍ اعمال صالحات چھِو بجا انان، کُنہِ دۄہن منٛز چھِو نہٕ یِم اعمال صالحات تیٖتیٛاہ ٹٲٹھۍ رۄب سٕنٛدِ دربار، ییٖژاہ یِم عملہٕ ٹاٹھہِ چھو اللہ تعالیٰ سٕنٛدِ دربار، من ہذہ الایام، یِمن 10 دۄہن اندر، یعنی ایام العشر، یِم زن ماہ ذی الحجہٕکۍ گۄڈنِکۍ 10 دۄہ، یتھ أسۍ گۄڈنیُک عشرٕ چھِ ونان۔ ییٚلہِ یہِ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم ہن، صحابو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، ولا الجہاد فی سبیل اللہ، رۄب سٕنٛدِ وتہِ منٛز جہاد کرُن تہِ چھُنہٕ حض یوٗتاہ باقٕے دۄہن منٛز ٹوٹھ، یوٗتاہ یِمن 10 دۄہن منٛز عملِ صالح چھِ ٹٲٹھ۔ قال ولا الجہاد فی سبیل اللہ۔ یِمن دۄہن منٛز یِم عملہٕ کرنہِ چھِ ٹاٹھۍ، یِم چھِنہٕ باقٕے دۄہن منٛز جہاد تہِ تیوٗتاہ ٹوٹھ در دربارِ حضرت اللہ۔ صرف تٔمِس صاحبہٕ سٕنٛز عمل۔ الا رجل خرج بنفسہ ومالہ، صرف سُہ یُس درٛاو رۄب سٕنٛدِ وتہِ منٛز پنُن زُو ہٮ۪تھ، پنُن مال ہٮ۪تھ، فلم یرجع من ذلک بشیء، مگر واپس نہ آو مال ہٮ۪تھ، نہ آو زُو ہٮ۪تھ۔ یُس زُو گوٚو دِوان، مال گوٚو کران فدا، أمۍ سٕنٛز عمل، یہِ چھِ واریاہ تھٔز، اتھ سۭتۍ ہیٚکہِ نہٕ مےٚ ہیوٗ کمزور مقابلہٕ کٔرِتھ، ژےٚ ہیوٗ کمزور مقابلہٕ کٔرِتھ کینٛہہ۔ فرمووُکھ، یِمن 10 دۄہن منٛز چھو عمل کرٕنۍ سٮ۪ٹھاہ محبوب رۄبس۔ وۄنۍ کیٛاہ کٔرِو یِمن دۄہن منٛز؟ فرمووُکھ، فاکثروا فیہن من التہلیل والتکبیر والتحمید۔ جمعہ چھُ امے خٲطرٕ، أسۍ نیرو نسخہٕ ہٮ۪تھ۔ یِمن 10 دۄہن منٛز ٲسۍزیو فاکثروا، کثرت سان، فیہن، یِمن 10 دۄہن منٛز، من التہلیل والتکبیر والتحمید۔ اکھ ٲسۍزیو کثرت سان پران لا الہ الا اللہ، بیٚیہِ ٲسۍزیو کثرت سان پران اللہ اکبر، بیٚیہِ ٲسۍزیو کثرت سان پران الحمدللہ۔ اگر وۄنۍ یِم کلمات پٔرِو، سُہ روزِ ساروٕے کھۄتہٕ بہتر۔ کِتھ پٲٹھۍ؟ سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر۔ یِم آیہِ ژور کلمات۔ سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر۔ فرمووُکھ، یِمن چیٖزن پٮ۪ٹھ، یِمن مخلوٗقن پٮ۪ٹھ چھُ آفتاب طلوع سپدان۔ یِم دُنیاہس اندر مختلف چیٖز رب العالمیٖنن پٲدٕ کٔرمٕتۍ، مگر یِمن چیٖزن منٛز ساروٕے کھۄتہٕ محبوٗب ژور کلمات ربس، یِمن پٮ۪ٹھ آفتاب چھُ طلوع سپدان۔ تِمن تمام چیٖزن منٛز چھُ ژور کلمات ساروٕے کھۄتہٕ محبوٗب رب العالمیٖن سٕنٛدِ دربار۔ فرمووُکھ، یِم ٲسۍزیو بار بار انان وِردِ زبان، سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر۔ اوے عبداللہ ابن عمر رضی اللہ عنہما، ابو ہریرہ رضی اللہ تعالیٰ عنہ متعلق، یخرجان الی السوق فی ایام العشر یکبران۔ یُتھُے ذی الحجُک ژٔنٛدٕر اوس نیران، ییٚلہِ رسد اننہِ ٲسۍ گژھان، کٲم کرنہِ ٲسۍ گژھان، مٔزوٗرۍ کرنہِ ٲسۍ گژھان، محنت کرنہِ ٲسۍ گژھان، کم؟ عبداللہ ابن عمر رضی اللہ عنہما، ابو ہریرہ رضی اللہ عنہم۔ ییٚلہِ تِم بازر ٲسۍ واتان، تِم کیٛاہ ٲسۍ کران یِمن 10 دۄہن، بلکہِ 13 دۄہن؟ کٔژن دۄہن؟ کیازِ؟ 11، 12 تہٕ 13، یِمن چھِ ونان ایام التشریق۔ کیٛاہ چھِکھ ونان؟ ایام التشریق۔ یِم چھِ تھاوٕنۍ یاد۔ یِم کُس کُس چھُ؟ یِم چھِ یوم النحر بعد ثلاثہ۔ یوم النحر بعد ثلاثہ۔ یوم النحر کُس گوٚو؟ 10ہِم ذی الحجہ۔ امہِ پتہٕ ترٛےٚ دۄہ۔ کیٛاہ؟ 11ہِم، 12ہِم، 13ہِم۔ یِمن ترٛٮ۪ن دۄہن منٛز، بلکہِ یُتھُے یوم عرفہ شروع گژھِ، سُہ کیٛاہ گوٚو؟ 9 ذی الحجہ۔ یہِ ٹرمینالوجی چھِ تھاوٕنۍ یاد مُسلمان گوٚبرن، کورٮ۪ن، بُزرگن۔ 9مِس ذی الحجس کیٛاہ چھِ ونان؟ یوم عرفہ۔ یُتھُے یوم عرفہ شروع گژھِ، فرض نمازو پٔرِتھ گژھِ انفرٲدی طور مُسلمان تکبیراتن ہٕنٛز آواز کرٕنۍ۔ اللہ اکبر، اللہ اکبر، لا الہ الا اللہ، واللہ اکبر، اللہ اکبر وللہ۔ کوٚتام؟ 13 ذی الحجہ نمازِ عصرس تام۔ 13 ذی الحجہ نمازِ عصرس تام، مگر انفرٲدی طور۔ مسجدن منٛز نہٕ سلام پھِرِتھ اجتماعی طور، انفرٲدی طور۔ اللہ اکبر، اللہ اکبر، لا الہ الا اللہ، واللہ اکبر، اللہ اکبر وللہ الحمد۔ مگر عبداللہ ابن عمر رضی اللہ عنہما، ابو ہریرہ رضی اللہ تعالیٰ عنہ، یُتھُے ذی الحجُک ژٔنٛدٕر اوس نیران، یِم ٲسۍ امے دۄہ پٮ۪ٹھ لاگان انفرٲدی طور بڑِ بڑِ بازرس اندر وتہِ پکان پکان کیٛاہ پران؟ اللہ اکبر، اللہ اکبر، لا الہ الا اللہ، واللہ اکبر، اللہ اکبر وللہ الحمد۔ فرماوان، ییٚلہِ دُکاندار ٲسۍ بوزان، ییٚلہِ بازرس منٛز پکن وٲلۍ ٲسۍ بوزان، ییٚلہِ بازرس منٛز مشغول لُکھ ٲسۍ بوزان، ویکبر الناس بتکبیرہما، یِمن دۄن ہٕنٛدۍ تکبیرات بوزنہٕ پتہٕ ٲسۍ بازرس منٛز مشغول لُکھ تہِ پران، اللہ اکبر، اللہ اکبر، لا الہ الا اللہ واللہ اکبر، اللہ اکبر وللہ الحمد۔ کیازِ یِم چھِ تِم 10 دۄہ، بلکہِ 13مہِ ذی الحجہس تام، یِم چھِ تِم ایام یِمن منٛز مجموع العبادہ طریقہٕ چھُ نظرِ گژھان مسلمانن نِش۔ مجموع العبادہ گوٚو، یِمن 13 دۄہن منٛز چھِ گژھان کینٛہہ خاص اعمال یکجا مسلمانس نِش نظرِ۔ یِمنٕے 13 دۄہن منٛز چھُ حج یِوان انجام دِنہٕ، 8مہِ ذی الحجہ پٮ۪ٹھ 13مہِ ذی الحجہس تام۔ ماہِ رمضان پتہٕ ٲسۍ یِمن 9 دۄہن روزدر تہِ روزان محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمنٕے 13 دۄہن اندر چھِ 10مہِ ذی الحجہ پٮ۪ٹھ 13مہِ ذی الحجہس تام مسلمان قربٲنی ہٕنٛدۍ جانور کران ذبح۔ یِمنٕے 10 دۄہن اندر چھِ مسلمان پنُن پان کران واریاہن تِمن مقامن پٮ۪ٹھ پیش، یِم مقام پسندیدٕ عند اللہ۔ یِمنٕے 10 دۄہن منٛز چھِ یِوان یوم عرفہ، یِمنٕے 10 دۄہن منٛز چھِ یِوان عرفہُک دۄہ، یِمنٕے 10 دۄہن منٛز چھِ حجاج کرام پنُن پان کران تلبیہس اندر بلند آوازِ منٛز پیش، لبیک اللہم لبیک، لا شریک لک لبیک، ان الحمد والنعمۃ لک والملک لا شریک لک۔ فرماوان امہات المومنین رضوان اللہ تعالی علیہن، ابو داؤد کے حوالہٕ، کان رسول اللہ صلی اللہ علیہ وسلم یصوم تسع ذی الحجہ، ٲسۍ سٲنۍ دِلٕکۍ قرار، ٲسۍ سٲنۍ سردار محمد رسول اللہ صلی اللہ علیہ وسلم 9 دۄہن روزان روزدار۔ کمن 9 دۄہن؟ ذی الحجہ کٮ۪ن 9 دۄہن۔ ویوم عاشورہ، بیٚیہِ ٲسۍ تھاوان 10مہِ محرم تہِ روزٕ۔ مگر سۭتۍ ووٚنُکھ، وۄنۍ کٔرۍزیو یہوٗدن تہٕ نصاراہن مخالفت۔ ییٚلہِ 10 محرم تھٲیِو روزٕ، یا تھٲیزیوس 9 سۭتۍ، یا تھٲیزیوس 11 سۭتۍ، یا 9 یا 11۔ کٔژ گٔے؟ زٕ۔ ترٛیٚیِم، وثلاث ایام من کل شہر، بیٚیہِ پرٛٮ۪تھ رٮ۪تٕکۍ ایام بیٖض۔ یہِ تھاین گوٚبر یاد، ماجہِ یاد۔ ایام بیٖض چھِ ونان پرٛٮ۪تھ رٮ۪تہٕ کِس 13مِس، 14مِس تہٕ 15مِس تاریخس۔ 13م، 14م، 15م، یِمن چھِ ونان شرعی ٹرمینالجی اندر ایام البیٖض۔ یِمن منٛز چھُ زوٗن آسان چمکوٕنۍ۔ کیٛاہ آسان؟ چمکوٕنۍ۔ اتھ چھِ ونان ایام البیٖض۔ یِم ترٛےٚ دۄہ تہِ اوس تھاوان پننہِ زندگی مبارکس منٛز کنٹینیوسلی روزٕ محمد رسول اللہ صلی اللہ علیہ۔ اسہِ ووٚنُکھ، اگر نہٕ وۄنۍ 9 دۄہ تھٲیِو یتھ ایام ذی الحجس منٛز، تیٚلہِ تہِ تھٲیزیو یوم عرفہ۔ یہِ چھُ غٲر حجاجن یہِ روزٕ۔ یہِ روزٕ چھُنہٕ حٲج صٲبس، یہِ روزٕ چھُ یُس نہٕ حج آسہِ کران۔ غٲر حٲجِس فرمووُکھ صحیح مسلم کہِ حوالہٕ، فرمووُکھ، صوم یوم عرفہ احتسب علی اللہ، یعنی اُمتیا، مےٚ چھِ پروردگارس پٮ۪ٹھ وۄمید، ییٚلہِ أسۍ 9 ذی الحجہ چھِ روزٕ تھاوان، یوم عرفہ دۄہ چھِ روزٕ تھاوان، یُتھ نہٕ کانٛہہ مُجرا انہِ ییٚمہِ دۄہ حٲج آسن عرفاتس منٛز، یہِ گوٚو یُس ییٚتہِ یی 9 ذی الحجہ۔ کتہِ؟ پننہِ پننہِ جایہِ۔ 9 ذی الحجہ، سُے گوٚو اسہِ یوم عرفہ، یوم امے دۄہ، امہِ دۄہ روزٕ تھاونہِ، احتسب علی اللہ۔ مےٚ چھِ وۄمید پننِس رۄبس پٮ۪ٹھ، ییٚلہِ میٲنۍ اُمت تھایہِ نٔیمہِ روزٕ، ان یکفر السنة التی قبلہ والسنة التی بعدہ۔ اکھ دۄہ روزٕ تھاونس پٮ۪ٹھ دِیس انعام پروردگار۔ یتھ جماعتس تہِ کٔرزِ یہِ انعام عطا، یہِ اجر و ثواب عطا۔ اکھ ؤری پٔتِم، اکھ ؤری برونٛٹھ، یِمن تمام گۄناہن کرِ مغفرت پروردگار۔ اکھ ؤری پٔتِم، اکھ ؤری برٛونٛہِم، یِمن دۄن ؤرین ہٕنٛدٮ۪ن گۄناہن چھُ چانہِ تہٕ میانہِ نامہ اعمال منٛز مٹاوان پروردگار۔ رۄبا، یہِ انعام کر سانٮ۪ن والدینن عطا، سانٮ۪ن اولادن عطا، سانٮ۪ن رشتہٕ دارن عطا، ونن والٮ۪ن تہٕ بوزن والٮ۪ن عطا۔ از کر سانٮ۪ن کبیرہ صغیرہ گۄناہن مغفرت۔ آمین یا رب العالمین۔ غٲر حٲجِس گوٚو روزدر روزُن۔ حٲجِس کتہِ چھُ بِہُن؟ میدانِ عرفاتس منٛز۔ ییٚلہِ سُہ میدانِ عرفاتس اندر آسہِ، ام المؤمنین عائشہ رضی اللہ تعالیٰ عنہا کرن بیان، ما من یوم اکثر من ان یعتق اللہ فیہ عبدا من النار۔ 365 دۄہن چھُنہٕ پروردگار زانٛہہ تہِ تیٖژاہ گردن کران از نارِ جہنم آزاد، ییٖژاہ گردن چھُ آزاد کران ییٚلہِ حٲج صٲب چھُ آسان میدانِ عرفاتس اندر۔ اتھ 9 ذی الحجس اندر، یومِ عرفس اندر چھُ گژھان مہربان پننٮ۪ن بندن تہٕ بندین پروردگار۔ فرماوان چھُکھ، 365 دۄہن منٛز چھُس نہٕ بہٕ تیٖژاہ گردن زانٛہہ کران آزاد از نارِ جہنم، ییٖژاہ امہِ دۄہ چھُ کران گردنن آزاد از نارِ جہنم پروردگار۔ لیکھکھ نہ سٲنۍ گردن تہِ آزاد والٮ۪ن اندر، کرکھ نہ سانٮ۪ن عیال والٮ۪ن تہِ یِم گردن آزاد، کرکھ نہ ونن والٮ۪ن تہٕ بوزن والٮ۪ن ہٕنٛز تہِ گردن آزاد۔ آمین یا رب العالمین۔ وانہ لیدنو۔ دپان 365 دۄہن منٛز چھُنہٕ تیوٗتاہ قریب زانٛہہ تہِ گژھان پننٮ۪ن بندن تہٕ بندین پروردگار، یوٗتاہ امہِ دۄہ چھُ قریب یِوان پننٮ۪ن بندن تہٕ بندین پروردگار۔ سٮ۪ٹھاہ پنٕنۍ رحمت تھاوان شٲمِل، مغفرت تھاوان شٲمِل، کرم تھاوان شٲمِل، فضل تھاوان شٲمِل۔ ثم یباہی بہم الملائکہ۔ امہِ پتہٕ ملکن ونان، یِمے گٔے تِم یِمن متعلق تۄہہِ ونیاوٕ۔ کیٛاہ ونیاکھ؟ اتجعل فیہا من یفسد فیہا ویسفک الدماء۔ یہِ کرِ یہِ انسان رویہِ زمینس پٮ۪ٹھ فتنہٕ بپا، فساد بپا۔ تیٚلہِ سا أمِس کُن ترٛاو نظرا، فرشتن ونان رۄب۔ تیٚلہِ سا أمِس کُن ترٛاو نظرا، أمِس ہسا زٹھ کھٔژمٕژ ریشس تہِ۔ تیٚلہِ سا نظرا ترٛاو، أمِس ہسا گردِ سۭتۍ پنُن احرام تہِ بٔرِتھ۔ تیٚلہِ سا نظرا ترٛاو، یہِ چھُ میدانِ عرفاتس اندر کھڑا کران زارٕ پار در دربارِ حضرت اللہ۔ مگر وظیفہٕ کیٛاہ چھُس؟ یُس میدانِ عرفاتس منٛز بار بار چھُس دۄہراوُن، لا الہ الا اللہ وحدہ لا شریک لہ، لہ الملک و لہ الحمد وہو علی کل شیء قدیر۔ توحیدُک نعرٕ کٔرۍ زِ بُلند۔ ییٚتہِ خۄش گژھِ مولوین، ییٚتہِ خۄش گژھِ لوٗکن، ییٚتہِ خۄش گژھِ عوامس، مگر رب العالمین چھُ امے نعرٕ سۭتۍ امہِ دۄہ، امے تکبیر سۭتۍ امہِ دۄہ، امے وظیفہٕ سۭتۍ امہِ دۄہ پننٮ۪ن بندن سٮ۪ٹھاہ زیادٕ قریب گژھان، بندین سٮ۪ٹھاہ زیادٕ قریب گژھان۔ کیازِ 30 لچھ حٲج، 40 لچھ حٲج چھِ بیک وقت پران آسان، لا الہ الا اللہ وحدہ لا شریک لہ، لہ الملک و لہ الحمد وہو علی کل شیء قدیر۔ ثم یباہی بہم الملائکہ۔ پروردگار ملائکۃ المقربینن نش فخر جتلاوان پننٮ۪ن بندن تہٕ بندین متعلق، ما اراد ہؤلاء۔ زِ فرشتو، مےٚ ؤنِو، یِم کیٛاہ منٛگن؟ تیٚلہِ سا مےٚ ؤنِو، یِم کیٛاہ ژھانڈن؟ تیٚلہِ سا مےٚ ؤنِو، یِم کمہِ خٲطرٕ آمٕتۍ کٔشیٖرِ پٮ۪ٹھ؟ یِم کمہِ خٲطرٕ آمٕتۍ عجمہٕ پٮ۪ٹھ؟ یِم کمہِ خٲطرٕ آمٕتۍ 58 ممالکو پٮ۪ٹھ؟ یِمو ترٛوومُت عیال الگ، یِمو ترٛوومُت وطن الگ، یِمو ترٛوومُت گرٕ بار الگ، یِمو ترٛوومُت کارٕبار الگ، یِمو ترٛوومُت دُکان الگ، یِمو ترٛوومُت یار دوس الگ۔ ییٚتہِ ونان لا الہ الا اللہ وحدہ لا شریک لہ، لہ الملک و لہ الحمد وہو علی کل شیء قدیر۔ ما اراد ہؤلاء۔ یِم کمہِ خٲطرٕ آمٕتۍ؟ حج نکھوالنہٕ خٲطرٕ، رُکنِ اسلام نکھوالنہٕ خٲطرٕ۔ رۄبس چھُ معلوم، اتھ چھِ ونان اتمامِ حجت۔ فرشتہٕ ونان، پروردگارا، یِم چھِ آمٕتۍ مغفرت ژھانڈنہِ، بیٚیہِ پننہِ گردن آزاد کرناونہِ از نارِ جہنم۔ رۄب چھُکھ دپان، گواہ روٗزِو، سارنٕے کوٚر مغفرت پروردگارن۔ گواہ روٗزِو، سارنٕے ہٕنٛز گردن کر آزاد از نارِ جہنم ذاتِ پاکہِ حضرت اللہ۔ رۄبا، یہِ سعادت کر یتھ جماعتس نصیب، سٲنِس اہل و عیالس نصیب۔ اسہِ تہِ واتناو بار بار حج خٲطرٕ، عمرہ خٲطرٕ۔ اسہِ تہِ دِ بار بار عرفاتس اندر توحیدُک نعرٕ بلند کرنُک توفیق۔ از کٔرزِ ییٚمہِ تمام جماعت کہِ حقہٕ پننہِ دربارٕ سون ناو تہِ حٲضۍ صٲبن اندر شٲمِل۔ الہی آسنا ساعتِ اجابت۔ بوزنہٕ سۭتۍ چھُ کرٛیٚہہ نمازس پھٕٹ پھٕٹ گژھان۔ ییٚلہِ تور واتو تہٕ حالت کیٛاہ چھِ آسان، تہِ چھُ رۄبٕے بہتر زانان۔ ییٚلہِ عرفاتس منٛز چھِ نظر دِوان دٔچھُن تہٕ کھووُر، اتہِ کِتھ پٲٹھۍ چھُ اوٚش آسان ہاران اللہ تعالیٰ سٕنٛدۍ بندٕ تہٕ بندی، کِتھ پٲٹھۍ اتھٕ تھوٚد تُلِتھ زارٕ پارٕ کران در دربارِ حضرت اللہ۔ کم معصوم چہرٕ، حسین چہرٕ، یِم سٮ۪ٹھاہ رِوان تہٕ ودان آسان رۄب سٕنٛدِ دربار۔ یہِ موقعہٕ کٔرزِ یتھ جماعتس نصیب، سانٮ۪ن اولادن نصیب۔ آمین یا رب العالمین۔ الہی آسنا ساعتِ اجابت، مکس کُن نیرہا بہرِ زیارت۔ عرشہِ والہِ، اسہِ تہِ ووت واریاہ وقت تڑپان، اسہِ تہِ ووت واریاہ وقت شوق جتلٲیِتھ، مگر أسۍ نے چھِ وُنہِ لبان چون احسان، چون فضل، چون کرم۔ أسۍ چھِ وُنہِ لبان کمزوری۔ الہی آسنا ساعتِ اجابت، مکس کُن نیرہا بہرِ زیارت۔ أچھن شہجار میلم تور وٲتِتھ، دلٕچ دُبراے ژلہم ہجر ڈیشِتھ۔ کیازِ چھُ حجُک فرض پٲنٛژِم رُکنِ اسلام، خدا رٔچھِنس قیامت کِس دۄہس تام۔ خدا اتھ رُکنِ پاکس پوش نٲوِن، پنُن اتھ پٮ۪ٹھ برابر سایہِ تھٲوِن۔ اکھ گوٚو یومِ عرفہ، بیٚیہِ چھِ بیٛاکھ غٲر حٲج یِم زن آسن، تِم چھِ بیٛاکھ تیٲری کران، دپان، أسۍ ہٮ۪مو قۄربٲنی، کیازِ اسہِ چھُ رب العالمیٖنن ووٚنمُت، فصل لربک وانحر، اکھ پٔرۍزٮ۪م میانہِ خٲطرٕ نٮ۪ماز، بیٚیہِ کٔرۍزٮ۪م میانہِ خٲطرٕ قۄربٲنی یا رسول اللہ صلی اللہ علیہ۔ نماز تہِ پٔرۍزِ میانے خٲطرٕ، جانورس کٔرۍزِ کھش تہِ تہٕ نحر تہِ میانے خٲطرٕ۔ ییٚلہِ کھش کرِہس، کھش کرنہٕ برونٛٹھ دۄہرٲوزِ، ان صلاتی ونسکی ومحیای ومماتی للہ رب العالمین لا شریک لہ وبذلک امرت وانا من المسلمین۔ دٔپزٮ۪س، کٕہٕنۍ چھُے نہٕ شریٖک، نہ میانہِ نٮ۪مازِ اندر، نہ میانہِ قربٲنی اندر، نہ میانہِ 70-60 ؤری زندگی اندر، نہ میٲنِس مرنس اندر۔ بہٕ چھُسے مران مران تہِ لا شریٖک آسنٕچ گوٲہی دِوان۔ بہٕ چھُسے 60 ؤرین بار بار گوٲہی دِوان، لا الہ الا اللہ وحدہ لا شریک لہ۔ اتھ اندر چھِ بیٛاکھ عمل، سۄ گٔے قربٲنی ہٕنٛز عمل۔ یہِ عمل چھِ جمہوٗر اہلِ علمن نزدیٖک سُنت مؤکدہ۔ کیٛاہ چھِ؟ سُنت مؤکدہ، یتھ منٛز ائمہ ثلاثہ چھِ، امام شافعی، امام مالک، امام احمد بن حنبل رحمہم اللہ علیہم اجمعین۔ ژورو بڑیو امامو منٛز تہِ چھِ ترٛےٚ ائمہ ونان، یہِ عمل چھُ سُنت مؤکدہ۔ کیازِ؟ حدیث دِوان گواہ، اذا رأیتم ہلال ذی الحجہ، ییٚلہِ تۄہہِ منٛز کانٛہہ وٕچھِ ذی الحجہُک ژٔنٛدٕر، ذی الحجہُک، واراد احدکم ان یضحی، تٔمِس آسہِ ارادٕ، بہٕ کرٕ کیٛاہ؟ قربٲنی۔ تھوڑا سٔنۍزیو حدیثس۔ واراد احدکم ان یضحی، یُس ذی الحجُک ژٔنٛدٕر وٕچھِ، لبہِ، پتہٕ آسٮ۪س ارادٕ کیٛاہ کرنُک؟ قربان کرنُک۔ فلیمسک عن شعرہ واظفارہ، پنٕنۍ نم تہِ رُکٲوزیو تُلنہٕ نِش، پنُن موے تہِ رُکٲوزیو ژٹنہٕ نِش۔ سُہ زیرِ ناف چھا، زیرِ بغل چھا، یا گونٛژھِ چھا، یا مس چھا، نہ ژٔٹزیو یِمن 10، 11، 12، یوٚتامَتھ قۄربٲنی کٔرِو۔ اگر کانٛہہ 10مہِ کرِ، تٔمِس مۄکلے پابندی۔ یُس 11مہِ کرِ، تٔمِس چھُ 11مہِ ہٮ۪کُن مس کٲسِتھ۔ یُس 12مہِ کرِ، سُہ ہیٚکہِ 12مہِ کٲسِتھ۔ یُس 13مہِ کرِ، سُہ ہیٚکہِ 13مہِ کٲسِتھ۔ یوٚتام قۄربٲنی کٔرِو، توٚتام رُکٲوزیو پنٕنۍ نم تُلٕنۍ تہِ تہٕ پنُن مس کاسُن تہِ۔ امہِ حدیث تل کیٛاہ توٚروٕ تۄہہِ فکرِ؟ حدیثس سٔنۍزیو، واراد احدکم، ییٚمِس ارادٕ آسہِ۔ علماء دپان، انہ علق الاضحیہ بالارادہ، رب العالمینن کٔر قربٲنی ارادس پٮ۪ٹھ ییٚتھنس معلق۔ ییٚمِس ارادٕ آسہِ، یہِ چھِ امے تل فکرِ تران، یہِ چھِ سنت مؤکدہ۔ کیازِ؟ والواجب لا يعلق بالارادہ۔ یۄس واجب عمل چھِ آسان، تتھ چھُنہٕ رۄب ونان ییٚلہِ ژٕ ارادٕ کرکھ، تتھ چھُ ونان رۄب ژٕ کٔرزِ، تتھ چھُنہٕ ونان رۄب ارادٕ۔ نماز چھِ واجب، فرض۔ رۄب چھُ ونان ییٚلہِ ژٕ نماز پرنُک ارادٕ کرکھ، رۄب چھُ دپان نماز چھِ قٲیِم۔ حج چھُ فرض، رۄب چھُ دپان، وللہ علی الناس حج البیت من استطاع الیہ۔ لُکن پٮ۪ٹھ چھُ ضروٗر حج فرض، ییٚلہِ تِمن اللہ تعالیٰ استطاعت عطا۔ یُس یہِ ارادٕ لفظ آو اتھنس، علماء دپان امہِ تل چھُ فکرِ تران، یہِ چھُ غیر واجب عمل، اتھ عملہِ چھِ ونان سنت مؤکدہ۔ گوٚو اکھ حدیث، دوٚیِم سنن ترمذی کہِ حوالہٕ، ان رجلا سأل ابن عمر عن الاضحیہ، شخص آو، أمی کوٚر سوال عبداللہ ابن عمر رضی اللہ عنہما، اواجبۃ ہی، قربٲنی چھا حض واجب؟ واجب تہٕ فرض گوٚو کُنُے۔ مےٚ کُن تھٲیزیو تُہۍ پوٗرٕ خیال۔ اسہِ نزدیٖک چھِ واجب تہٕ فرض کُنی ٹرمینالوجی۔ واجب تہِ گٔے سُہ عمل، یُس یہِ ترٛایہِ تٔمِس چھُ عذاب، یُس یہِ کرِ تٔمِس چھُ اجر و ثواب۔ فرضس تہِ چھِ یِہے ڈیفینیشن، واجبس تہِ چھِ یِہے۔ فرض عمل اگر تۄہہِ کانٛہہ پرٛژھِ، فرض عمل کیٛاہ گٔے؟ یُس کرن وول آسہِ، تٔمِس کیٛاہ چھُ اجر؟ وتارکہ، یُس اتھ ترک کرن وول آسہِ، تٔمِس کیٛاہ چھُ عتاب و عذاب۔ عبداللہ ابن عمر رضی اللہ عنہما پرٛژھ سٲیِلن، اہی واجبۃ، قربٲنی چھا حض واجب؟ جواب بوٗزِو تُہۍ عبداللہ ابن عمر سُنٛد رضی اللہ، یِہوٚے گوٚو سون منہج، یِہوٚے گوٚو مسلمان سُنٛد منہج۔ فرمونس، قال ضحی رسول اللہ صلی اللہ علیہ وسلم والمسلمون۔ مےٚ وٕچھ قربٲنی کران محمد رسول اللہ صلی اللہ علیہ وسلم، بیٚیہِ مسلمان۔ رسول اللہ صلی اللہ علیہ وسلم وٕچھ مےٚ یہِ عمل کران، اسہِ نِش ٲس نہٕ امہِ پتہٕ أسۍ پرٛژھہو تِمن، یہِ چھا حض فرض، یہِ چھا حض مستحب، یہِ چھا حض سنت، یہِ چھا حض واجب۔ ضحی رسول اللہ صلی اللہ علیہ وسلم والمسلمون۔ اسہِ وٕچھ قربٲنی کران محمد رسول اللہ صلی اللہ علیہ وسلم، بیٚیہِ مسلمان۔ اسہِ نِش ٲس نہٕ یہِ ٹرمینالوجی کینٛہہ، یہِ چیٖز کینٛہہ کہِ وۄنۍ وٕچھ بہٕ کُنہِ جایہِ ما چھِ اتھ گُنجٲیش بچنٕچ۔ أسۍ یہِ وٕچھان ٲسۍ کران محمد رسول اللہ صلی اللہ علیہ وسلم، أسۍ ٲسۍ سُہ چیٖز عملہِ منٛز۔ اسہِ وٕچھ گۄڈے ہیوٚر پاجام تھاوان، اسہِ تھوٚو گۄڈے ہیوٚر پاجام۔ اسہِ وٕچھ ریشے مبارک یلہٕ تراوان، تِم ٲسۍ نہٕ کنچی لاگان۔ کنچی چھا لاگان؟ کِنہٕ لاگو؟ کِنہٕ کھوٗرٕے لاگو؟ کِنہٕ یپٲرۍ شیرو؟ رۄخسار وۄزلاو۔ اسہِ وٕچھ یلہٕ تراوان ریشے مبارک محمد رسول اللہ۔ اسہِ ترٛوو، اسہِ وٕچھ پیغمبر کریم صلی اللہ علیہ وسلم پنُن پاجامہ مبارک گۄڈٕ ہیوٚر تھاوان۔ اسہِ منٛز کوٚر نہٕ کٲنٛسہِ جُرأت تِم ترٛاون گۄڈٕ۔ اسہِ وٕچھ پیغمبر کریم صلی اللہ علیہ وسلم مسجد اژنہٕ وِزِ وقت آسنس پٮ۪ٹھ زٕ رکٲژ ادا کران۔ أسۍ چھِنہٕ سیوٚدُے بیٚہوان کینٛہہ، أسۍ چھِ گۄڈٕنٮ۪تھ زٕ رکٲژ ادا۔ اسہِ وٕچھ پیغمبر کریم صلی اللہ علیہ وسلم جمعہ دۄہ گۄڈٕنِچ رکٲژ اندر سورہ سجدہ پران، دوٚیمہِ رکٲژ اندر سورۃ الانسان پران۔ أسۍ چھِ تِمے زٕ سورہ پسند۔ اسہِ وٕچھ پیغمبر کریم صلی اللہ علیہ وسلم صبحچن دۄن سنتن تہٕ شامچن دۄن سنتن منٛز پران قل یا ایھا الکافرون، قل ھو اللہ احد۔ أسۍ حدیث زانن وٲلۍ تہٕ حدیثس پٮ۪ٹھ عمل کرن وٲلۍ، أسۍ چھِ پسند کران یِمن دۄن سنت چن رکٲژن منٛز پرو أسۍ قل یا ایھا الکافرون، قل ھو اللہ۔ اسہِ وٕچھ جمعہ دۄہ گۄڈٕنِچ رکٲژ منٛز سورۃ الاعلیٰ پران، دوٚیمہِ رکٲژ منٛز سورہ غاشیہ پران، یا سورہ جمعہ تہٕ سورہ منافقون پران۔ أسۍ چھِ یِمے سورہ پران جمعہ چن دۄن رکٲژن اندر۔ باقٕے قرآن تہِ چھُ یاد، مگر أسۍ کیازِ چھِ یِمے زٕ سورہ پران؟ اسہِ وٕچھ یِم زٕ سورہ مبارک پران محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِہوٚے گٔے اتباع، یِہوٚے گٔے اطاعت، یِہوٚے گٔے فرمان بردٲری، یِہوٚے گٔے وفادٲری۔ أسۍ چھِنہٕ حیلہٕ تہٕ بہانہٕ تراشان، أسۍ چھِنہٕ حیلہٕ تہٕ بہانہٕ تراشان، أسۍ چھِنہٕ پننہِ ہن دٲخل کران، أسۍ چھِ تی کران یہِ اسہِ وٕچھ کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اسہِ وٕچھ تِم نماز پٔرِتھ استغفر اللہ، استغفر اللہ، استغفر اللہ پران، أسۍ چھِس نہٕ العظیم رلاوان یورٕ۔ اسہِ وٕچھ تِم نماز پٔرِتھ پران اللہم انت السلام ومنک السلام تبارکت یا ذا الجلال۔ أسۍ چھِنہٕ منٛزٕ رلاوان حینا ربنا بالسلام وادخلنا دار السلام۔ اسہِ وٕچھ تِم پران سبحان اللہ وبحمدہ دۄہس منٛز 100 لٹہِ۔ کٔژِ لٹہِ؟ سبحان اللہ۔ أسۍ چھِ پران دۄہس منٛز کٔژِ لٹہِ؟ 100 لٹہِ سبحان اللہ وبحمدہ۔ أسۍ چھِ نہ ہُرراون وٲلۍ، نہ چھٔڈراون وٲلۍ۔ أسۍ چھِ تٔتھی رُکان ییٚتٮ۪س أسۍ رُکٲے جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِہوٚے گٔے اطاعت، یِہوٚے گٔے اتباع، یِہوٚے گٔے فرما بردٲری۔ أتھۍ ووٚن ٹوٹھ آسُن محمد رسول اللہ صلی اللہ علیہ وسلم شریعتن۔ یِہوٚے گوٚو محبوب آسُن نبی اکرم صلی اللہ علیہ وسلم۔ زار رسول اللہ صلی اللہ علیہ وسلم والمسلمون۔ مےٚ ما پرٛژھ یہِ چھا وٲجِب سنت؟ مےٚ وٕچھ قربٲنی کران محمد رسول اللہ، مےٚ وٕچھ قربٲنی کران مسلمان۔ فأعادها عليه۔ لفظ تھٲیِو تُہۍ یاد، فأعادها عليه۔ أمۍ سٲیلن دۄہرو بیٚیہِ، أهي واجبة؟ قربٲنی چھےٚ وٲجِب؟ فرمونس، فقال، أتعقل؟ ژٕ چھُکھ عقلہِ وولٕے؟ ژٕ چھُکھ عقلہِ وولٕے؟ ژےٚ ما چھُے یہِ گوٚمُت کوڑ فیل؟ یہِ کُس چھُس ونان؟ عبداللہ ابن۔ أتعقل؟ عقل چھےٚ؟ جواب دیُتمے نا۔ زہر رسول اللہ صلی اللہ علیہ وسلم والمسلمون۔ مےٚ وٕچھ قربان جانورس پننہِ دستہِ مبارک کھش کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِم وٕچھِتھ وٕچھ مےٚ مسلمان تہِ پنٕنۍ قربان جانور ذبح کران۔ یہِ چھُ امام ترمذیَن اوٚنمُت حدیث مبارک۔ یِم علمہٕ وٲلۍ چھِ، تِمن ترن یِم مسلہٕ فکرِ۔ کیٛاہ ونان ابو عیسیٰ؟ یہِ گٔے أمۍ سٕنٛز کُنیت۔ محمد بن عیسیٰ چھُ امام ترمذیَس ناو۔ کیٛاہ چھُس ناو؟ محمد بن، کُنیت کیٛاہ چھُس؟ ابو عیسیٰ رحمۃ اللہ۔ فرمان، هذا حديث حسن صحيح، هذا حديث حسن صحيح، والعمل على هذا عند أهل العلم۔ اتھ حدیثس پٮ۪ٹھ چھِ اہل علمن ہٕنٛز عمل روٗزمٕژ، أن الأضحية ليست بواجبة۔ اہل علمن نزدیک چھُنہٕ قربٲنی واجب، ولكنها سنة من سنن رسول الله صلى الله عليه وسلم۔ اہل علمن نزدیک چھُ رسول اللہ صلی اللہ علیہ وسلم سٕنٛدیو سنت مبارکو منٛز اکھ ٹوٹھ سنت قربٲنی کرٕنۍ، يستحب أن يعمل بها۔ اور مسلمان چھِ یہِ عمل کرنس منٛز سٮ۪ٹھاہ پنُن پان دِوان ثوابس منٛز پیش کٔرِتھ، اجرس منٛز پیش کٔرِتھ۔ وهو قول سفيان الثوري وابن المبارك، یِہوٚے قول چھُ سفیان ثوری سُنٛد، بیٚیہِ عبداللہ ابن مبارک سُنٛد، کہِ قربٲنی چھِ سنت مؤکدہ۔ سنت مؤکدہ کیٛاہ گوٚو؟ یتھ پٮ۪ٹھ تاکید، یتھ پٮ۪ٹھ زور، زور دِنہٕ وول کُس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ زور کوٗتاہ دِتُکھ؟ من وجد سعة، ییٚمِس تۄہہِ منٛز طاقت۔ مولوی صٲب سختی حض، مولوی صٲب پٔتِم اثرات حض، از نیرن پوٚز۔ بہٕ ونہٕ نہٕ انکار کرٕ نہٕ بہٕ۔ بہٕ کرٕ نہٕ انکار، سختی چھِ۔ بزنس گٔے ٹھپ، تجارت گوٚو کمزور۔ راتھ وٕچھِو، یُس زن نارتھس منٛز ڈونٛٹھ پیوٚو 50 منٹن، رۄبہ نجات۔ 50 منٹن یُس ٹنٛگہٕ مرگس، یُس پٹنس، یُس نارتھس ڈونٛٹھ پیوٚو، 50 منٹن اکھ اکھ پھوٚل اوس ییٚمہِ آیہِ، رۄب دِیِن ییٚتہِ اورٕ نجات۔ نۄقصان کوٗتاہ گوٚو، تہِ چھُ اللہ تعالیٰ بہتر زانان۔ پروردگار کٔرِن غیبی خزانو منٛز یتھ سٲرسٕے قومس پنُن مدد۔ مگر بہٕ زن کرٕ ہا گُزٲرِش، سختی یِنہٕ پتہٕ سِنۍ گٔیا کم کِنہٕ سِنۍ ہُرے خاندرس؟ لڑاے بغٲر، لڑٲے وڑٲے نہٕ کینٛہہ۔ خاندرن پٮ۪ٹھ ہُریووا زوٗل کِنہٕ کم گوٚو؟ خاندرن پٮ۪ٹھ ہُرییا پیسٹری کِنہٕ کم گٔے؟ ییٚلہِ قربٲنی ہُنٛد وقت یِیہِ، مولوی صٲب، ژےٚ چھے نہ حض پتہٕ سختی چھےٚ نہ حض، یُہُس نہ حض ہٮ۪کے بہٕ کٔرِتھ۔ مگر 18 سِنۍ واتنٲیتو ترٛٮ۪ن سِنٮ۪ن پٮ۪ٹھ، کٔرتو نارتھٕکۍ، ساوتھٕکۍ، سینٹرٕکۍ از جامع اہل حدیث شیر باغس منٛز وعدٕ، دٔپتو یِم أسۍ خاندر کرو، ژورے سِنۍ کرو، مٲنوا؟ تتھ پیٚتن جے کے بینکس لون ہیوٚن۔ سِنۍ گژھن برابر روزٕنۍ، مگر ییٚلہِ قربٲنی وِزِ چھِ تھوڑا گردن نمراونٕے، دپان یُہُس چھُنہٕ طاقت، یُہُس چھُنہٕ طاقت۔ من وجد سعة۔ علماء دپان ییٚمِس نہٕ وٕنکیٚس اتھس منٛز پونٛسہٕ، عیٖز پتہٕ چھس ایکسپیکٹیشن مےٚ یی بوٚڑ رقم، سُہ ہیٚیِن کٲنٛسہِ قرض، مگر کٔرِن۔ ییٚمِس ایکسپیکٹیشن چھِ مےٚ یی عیٖز پتہٕ پونٛسہٕ، مےٚ چھِ پھٔسِتھ کرور رۄپیہِ، مےٚ چھِ پھٔسِتھ 10 لچھ رۄپیہِ، عیٖز پتہٕ چھم وۄمید، تامتھ ہٮ۪کہٕ کٲنٛسہِ قرض، مگر قربٲنی کیٛازِ؟ من وجد سعة، ییٚمِس رۄبن وسعت کوٚرمُت عطا، طاقت کوٚرمُت عطا، فلم یضح، امہِ پتہٕ تہِ کرِ نہٕ قربٲنی، فلا یقربن مصلانا۔ نونِ مشدد، نونِ تاکید، یِمو عربی پوٚرمُت آسہِ، اتھ منٛز چھُ واریاہ زور۔ فرمان، فلا یقربن مصلانا۔ فرماوان، تٔمِس پزِ نہٕ سٲنِس عیٖد گاہس نکھٕ یُن کینٛہہ، سانہِ نماز پرنٕچ جایہِ نکھٕ یُن۔ سُہ کیٛاہ گوٚو؟ سُہ پرِ نہ پتہٕ نمازٕے۔ یُتھ نہٕ تہِ خیال نِیِو، فرماوان، زجرا وعقوبة لبخله۔ یہِ چھُ أمِس اسلام کران تنبیہ، دپان چھُس، رسمس پٮ۪ٹھ چھُکھ سخاوت کران، اسراف کران، اور اسلٲمی عملہِ پٮ۪ٹھ چھُکھ بخل۔ اتھ بخیلی چھُے سٮ۪ٹھاہ تنبیہ کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ مولوی صٲب، کۭتیاہ کرو؟ سختی چھِ۔ پرٛژھ عطا بن یسار، سٲری پٔرِو رحمت اللہ۔ یہِ گوٚو تابعی۔ صحابی چھُ میزبان رسول ابو ایوب انصاری رضی اللہ تعالی عنہ وصلی اللہ علیہ وسلم۔ کٔمۍ پرٛژھُس؟ عطا بن یسارن رحمت اللہ علیہ۔ کٔمِس پرٛژھُن؟ ابو ایوب انصاریس رضی اللہ تعالی عنہ۔ كيف كانت الضحايا فيكم على عهد رسول الله صلى الله عليه وسلم؟ ون تہٕ مےٚ کُس طریٖقہٕ اوس قربٲنی ہُنٛد در زمانہ محمد رسول اللہ صلی اللہ علیہ وسلم؟ وۄنۍ چھُس ونان ابو ایوب انصاری رضی اللہ تعالی عنہ، كان الرجل يضحي بالشاة عنه وعن أهل بيته۔ کران اوس اکھ گرٕ وول در زمانہ محمد رسول اللہ صلی اللہ علیہ وسلم اکھ ژھاوٕج پننہِ طرفہٕ، پننٮ۪ن اہل و عیال کٮ۪ن افرادن ہٕنٛدِ طرفہٕ، پننہِ عیال کہِ طرفہٕ تہٕ پننہِ طرفہٕ کٔژ ژھاوٕج؟ اکھ ژھاوٕج۔ کیٛاہ توٚر فکرِ؟ اکھ چاروٲے، لۄکُٹ ٲسۍتن یا بوٚڑ ٲسۍتن، یہِ وسہِ تمام فیملی ہٕنٛدِ طرفہٕ۔ نکھٕ۔ ییٚلہِ یکجاہ چوٗلہٕ آسہِ، ییٚلہِ یکجاہ مُسلمان آسن، 10 بٲژ کھٮ۪وان تہٕ چٮ۪وان، چوٗلہٕ آسہِ نہٕ الگ الگ کینٛہہ، یِہنٛدِ خٲطرٕ چھُ تیٚلہِ اکھ جانور کٲفی۔ فیأکلون ویطعمون، اکھ ٲسۍ پانہٕ امہِ جانور کہِ مازٕ منٛز کھٮ۪وان، بیٚیہِ ٲسۍ لُکن کھیاوان۔ أڑہن ٲسۍ پانس تہِ، پننِس عیالس تہِ دِوان، أڑہن ٲسۍ ہمساین، رشتہٕ دارن، غریب غرباتن دِوان۔ حتی تباہى الناس، امہِ پتہٕ گوٚو لُکن نمود، ریا، فخر، مقابل۔ یہِ اوس نہٕ در زمانۂ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فصارت کما تری، فصارت کما تری۔ وۄنۍ چھُ ونان عطا بن یسارس ابو ایوب انصاری رضی اللہ عنہ، ژٕ چھُکھ پانے وٕچھان، از چھِ اتھ منٛز تہِ مقابل۔ ییٚمۍ أنۍ زٕ، بہٕ کٔژ اَنہٕ؟ ترٛےٚ۔ ییٚمۍ أنۍ ترٛےٚ، بہٕ کٔژ اَنہٕ؟ ژور۔ پتہٕ کتھ یُتھُے کھش کرو تہٕ یکدم دِمو کتھ فیس بُکس۔ عبدالرحمان سٕنٛدِ گرِ گٔے ترٛےٚ کٹھ ذبح، محمد شعبان نہِ گرِ گٔے ژور کٹھ ذبح۔ یکدم کھالو فیس بُکس، کرو ریاکٲری منٛز پنُن پان پیش۔ ربن کیٛاہ ونیو؟ وما امروا الا لیعبدوا اللہ مخلصین لہ الدین۔ کوٚر نہٕ حکم ربن، مگر کوٚرُن پننِس محبوب محمد رسول اللہ صلی اللہ علیہ وسلم ہس۔ بہٕ چھُس نہٕ عبادت کران حکم، مگر چھِسی کران۔ یہِ کٔرزِ صرف بہٕ خۄش کرنہٕ خٲطرٕ۔ فیس بُکس پٮ۪ٹھ ٲسۍ نہٕ پنٕنۍ قربٲنی ہُنٛد جانور ذبح کرنہٕ وِزِ کھالان کینٛہہ۔ یہِ ٲسۍزیو نہٕ، ریاکٲری نِش ٲسۍزیو بچاوان۔ اکوے جانور چھُ پننہِ عیال کہِ طرفہٕ کٲفی شٲفی۔ امام شوکانیَن لیوٚکھ نیل الاوطار کہِ حوالہٕ۔ نیل الاوطار، نیل چھِ ونان حٲصِل کرنس، اوطار چھِ ونان یِم مقاصد انسانس چھِ آسان تِم حٲصِل کرنس، یِم حاجت انسانس چھِ آسان۔ یعنی یہِ چھِ سۄ کتاب یتھ منٛز مسلمانن ہٕنٛدۍ حاجات تہٕ مقاصد چھِ پوٗرٕ گژھان۔ کُس ونان؟ امام شوکانی رحمت اللہ علیہ، یُس یمنُک اکھ معروف عالم دین محمد بن علی بن محمد بن عبداللہ الشوکانی، سٲری پٔرِو رحمت اللہ علیہ، فرماوان، سنت نبوی نے فیصلہ کیا، یاد رکھنا، سنت نبوی نے فیصلہ کر دیا کہ اکھ قربٲنی چھِ اکہِ گرٕ خٲطرٕ کٲفی، تہٕ اگر اس گھر میں 50 افراد کیا، 100 افراد بھی پائے جاتے ہو، اگر 100 فرد تہِ آسن أکسٕے چوٗلس پٮ۪ٹھ، یِہنٛدِ خٲطرٕ چھُ اکوے جانور کٲفی، تہٕ 100 کھۄتہٕ زیادٕ بٲژ تہِ ٲسۍتن، چوٗلہٕ چھُ اکوے، اکھ جانور چھُ یِہنٛدِ خٲطرٕ کٲفی تہٕ شٲفی۔ وۄنۍ اگر دپہِ نیٚچوٗ، مےٚ تہِ چھُ طاقت کٔرۍتن، مگر اکھ چھُ یِہنٛدِ خٲطرٕ کٲفی، تہٕ کوٗر اگر دپہِ، مےٚ تہِ چھُ طاقت کٔرۍتن، مگر اکھ چھُ کٲفی تہٕ شٲفی۔ وۄنۍ اگر نہٕ أکِس مُسلمانس کُنُے زوٚن جانور اننُک اوس طاقت، کُنُے زوٚن، رحمتُک دیٖن، رب تہِ مہربان، رسول صلی اللہ علیہ وسلم تہِ رحمتن للعالمین صلی اللہ علیہ وسلم۔ بٔڑِس جانورس منٛز کٔرِو شرکت۔ البقرة عن سبعة والجزور عن سبعة۔ گایہِ تہٕ داندس، اوٗنٹس تہٕ اوٗنٹنہِ منٛز ہیٚکن ستھ شریٖک، ستھ گرٕ۔ یِم تُہۍ ونان چھِو ستھ فرد، تِم کیٛاہ چھِ ونان ؤنِن تِم۔ مگر ییٚلہِ تُہۍ اسہِ نِش چھِو پسند کران بوزُن، أسۍ چھِ ونان یِم چھِ ستھ گرٕ۔ ستھ گرٕ ہیٚکن بٔڑِس جانورس منٛز شریٖک گٔژھِتھ۔ ستھ گرٕ، ستھ فیملی۔ ماز کِتھ پٲٹھۍ بٲگراوو؟ کوٗتاہ مُشکِل بنوو اَسہِ دیٖن۔ نسا ییٚمۍ سٕنٛدۍ ژور، ییٚمۍ سٕنٛدۍ ترٛےٚ، ییٚمۍ سٕنٛدۍ زٕ، ییٚمۍ سٕنٛدۍ ترٛےٚ، ییٚمۍ سٕنٛدۍ زٕ، ییٚمِس زٕ حِصہٕ، ییٚمِس ترٛےٚ حِصہٕ، ییٚمِس زٕ حِصہٕ۔ کوٗتاہ مُشکِل بنوو دیٖن اَسہِ۔ ہتا ستھ گرٕ چھِ، ستھ حِصہٕ کٔرِو۔ اگر 70 کِلوٗ چھِ، 10 10 کِلوٗ نِیِو۔ اگر کوینٹل چھُ، کٔرِہُس ستہِ سۭتۍ تقسیٖم، کٔژ کٔژ کِلوٗ ییٖنو حِصہٕ، تِم کِلوٗ نِیِو، تِم کھیٚیِو پانس تہِ، بٲگرٲیِو تہِ، ہمساین تہِ دِیِو۔ ستھ فیملی ہیٚکن أکِس بٔڑِس جانورس منٛز شریٖک۔ جانور کٔژ چھِ؟ جانور چھِ ثمانیۃ ازواج۔ کٔژ حض؟ ٲٹھ۔ کٔژ؟ ٲٹھ۔ کُس کُس؟ فرماوان، من الضأن اثنین ومن المعز اثنین ومن الإبل اثنین ومن البقر اثنین۔ اکھ گوٚو کٹھ، بیٚیہِ أمۍ سُنٛد جورٕ، تٔمِس کیٛاہ ونان؟ گٔب۔ کٹھ تہٕ ژھاوُل تہٕ ژھاوٕج، اوٗنٹ تہٕ اوٗنٹِنۍ، بیٚیہِ گاو تہٕ داند۔ گٲو منٛزٕ یِوان مٲش تہِ، گٲو منٛزٕ یِوان مٲش تہِ، کٹس منٛزٕ یِوان دُمب تہِ، کٹس منٛزٕ یِوان دُمب تہِ۔ یِم چھِ یِہنٛدی قٕسم، یِمے ٲٹھ جانور کٔرۍ بیان شریعتن۔ سورۃ الانعامس اندر آیت نمبر 143 تہٕ 144۔ باقٕے یِن بیٚیِس جمعہس مسٲیِل، مگر ٲخری مسلہٕ بوٗزِو۔ بہٕ حض گژھٕ منڈی منٛز جانور ہینہِ، انن کیُتھ؟ فرماوان، لا تذبحوا الا مسنة، لا تذبحوا الا مسنة۔ یہِ کہِ وُٹھ تُلزٮ۪س تھوٚد، مےٚ ہووُے وۄنۍ پریکٹیکل۔ وُٹھ تُلزٮ۪س تھوٚد، ییٚتھس آسن تٔمِس زٕ نٔے دند آمٕتۍ، چھِر دند آسن نٮ۪بر درٛٲمٕتۍ، نٔے زٕ دند آسنس آمٕتۍ۔ یہِ چھُنہٕ مُشکِل نہ مےٚ پرکھُن تہٕ نہ ژےٚ پرکھُن۔ پتہٕ چھُکھ مولویس کھالان بارِ، برابر حض، مگر زٕے رٮ۪تھ چھِس پرٕ۔ چلہِ حض؟ برابر حض، مگر ہتا رٮ۪تس کیٛاہ کھوٚتُکھ بارِ؟ ہتا شریعتن ووٚنُے دند زٕ وٕچھُس، دند زٕ آیس، چشمِ ما روشن، دِلِ ما شاد۔ پتہٕ چھِ دپان ترٛےٚ دۄہ چھِ پرٕ۔ شریعتن ووٚن نہٕ ؤری، یہِ چھُ پتہٕ قیاس۔ اوٗنٹس چھِ یِوان یا اوٗنٹنِس زٕ دند 5 ؤری بعد۔ گٲو تہٕ داند أمِس چھِ یِوان 2 ؤری بعد، ییٚلہِ یہِ ترٛیٚیمِس منٛز کیٛاہ ترٛایہِ؟ قدم۔ کٹہٕ بچہِ، ژھاوٕلۍ بچہِ، أمِس کر چھِ یِوان؟ ؤری بعد۔ کر بعد؟ یہِ چھُ تجرُبہٕ۔ اصلی کیٛاہ چھِ وٕچھِنۍ؟ زٕ دند۔ یُس تۄہہِ شُرِ یوت چھُو ژھانڈان، سُہ کر چھُ؟ الا ان یعثر علیکم۔ عرفہٕ کہِ شام تام، عیٖذ دۄہ صُبحس تام میوٗل نہٕ مےٚ جانور، میوٗل نہٕ مےٚ جانور کینٛہہ۔ فتذبحوا جذعة من الضأن۔ تیٚلہِ گوٚو ییٚلہِ لاکھ کوشش کے باوجود ژٕ روزکھ توٚتام پننِس گرس منٛز بِہِتھ، نہ کرکھ کوٗشش، نہ کینٛہہ، نہ ژھانڈکھ۔ پتہٕ دپکھ، شُرِ یوت چلہِ حض۔ شریعت ونان لاکھ کوشش کے باوجود ییٚلہِ نہٕ ژےٚ دُدُن میوٗلُے کینٛہہ، فتذبحوا جذعة من الضأن، تیٚلہِ گوٚو شُرِ یوت کٹہٕ بچہِ تہِ، مگر سُہ چھُ عذرٕ کِس موقعس پٮ۪ٹھ۔ بلا عذر ہیٚکہِ نہٕ شُرِ یوت کٹہٕ بچہِ کٔرِتھ کینٛہہ۔ یہِ چھُ قربٲنی خٲطرٕ کینٛہہ اہداف تہٕ کینٛہہ اصوٗل تہٕ کینٛہہ قواعد، یِم باقٕے روٗدۍ، اگر زِندٕ تھٲوۍ رۄبن، تِم کرو نٔیِس جمعہس اندر۔ وآخر دعوانا ان الحمد للہ رب العالمین۔